السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ پوٗرٕ اُمید تُہۍ میٲنۍ بٲے ٲسِو سٲلِم ٹھیٖک۔ خۄدا صٲب تھٲینو خۄش خُشحال تۄہہِ سٲروِیَن۔ تۄہہِ برونٛہہ کَنہِ کَرٕ بہٕ یہِ ویٖڈیو کِلِپ پٕلے۔ یُس یہِ ویٖڈیو کِلِپ چھِ، یہِ چھِ آمٕژ آز شُپیَن پٮ۪ٹھ۔ یہِ چھِ وٕنکیٚنَس سوشَل میٖڈیاہَس پٮ۪ٹھ وایرَل چَلان، یَتھ منٛز اَکھ نوجوان، تٔمِس لاش چھِ آمٕژ لَبنہٕ جنٛگلَس منٛز۔ أمِس چھِ آسمٕژ واریاہ گولہِ آمژٕ سیٖنَس۔ خۄدایا رحم کٔرِتھ سانٮ۪ن حالَن پٮ۪ٹھ۔ یہِ چھِنہٕ پَے کہِ یہِ کٕمو چھُ مورمُت، أمِس کِتھ کٔنۍ چھِ گولہِ آمژٕ، یہِ زانہِ رۄب العزت، بیٚیہِ زانہِ أمۍ سُنٛد پان۔ چلو، تُہۍ وٕچھِو یہِ ویٖڈیو کِلِپ، مگر ویٖڈیو کِلِپ پٕلے کرنہٕ برونٛہہ چھُ تۄہہِ بٲے سٕنٛز اَکٕے گُزٲرِش، اگر تُہۍ یَتھ چَنلہِ پٮ۪ٹھ نٔے چھِو، میٲنِس چَنل کٔرۍزیو سَبسکرایب، سۭتۍ سۭتۍ دَبٲیزیو بیل آیکَن، سۭتۍ تھٲیزیو آلَس پٮ۪ٹھ۔ چلو، وٕچھِو یہِ ویٖڈیو کِلِپ، پَتہٕ کَرو اَتھ بارَس منٛز اَمہِ مٔزیٖد تہِ بیٚیہِ کَتھ۔ چلو، وٕچھِو تُہۍ یہِ ویٖڈیو کِلِپ، کیٛاہ چھِ تُہٕنٛز راے یَتھ ویٖڈیو کِلِپ ہٕنٛدِس بارَس منٛز؟ کومٮ۪نٛٹ سیٚکشَنَس منٛز ؤنِو ضروٗر۔ أکِس ماجہِ چھِ آسان آش اولادَس پٮ۪ٹھ، اولاد گژھٮ۪م بوٚڑ، مےٚ زیٚوِ شُر، سُہ اولاد گژھٮ۪م بوٚڑ، سُہ بَنٮ۪م ڈاکٹر، سُہ بَنٮ۪م اِنجیٖنَر، سُہ پالہِ میون پان، سُہ کَرٮ۪م خدمت۔ مگر ییٚلہِ تٔمِس پَے کیٛاہ چھِ آسان بدنصیٖب ماجہِ، میون اولاد یورٕ نیرِ صُبحٲے گَرِ، شامَن اَژٮ۪م نہٕ گَرٕ کِہیٖنۍ۔ یہ کشمیر میں ہوتا رہتا ہے۔ اَسہِ چھُنہٕ سَمٕجھ یِوان کہِ یَتھ کیٛاہ چھِ گژھان سٲنِس یَتھ کشمیٖرَس منٛز۔ خدا کی قسم، اَکھ موج چھِ آشہِ سان دَپان، مےٚ سا چھِ نیٚچوٗ، فخرٕ سان وَنان، مےٚ سا چھِ نیٚچوٗ۔ مگر أمِس کیٛاہ پَے چھِ آسان، میون نیٚچوٗ چھُ صُبحٲے نیران، شامَن چھُنہٕ پَتہٕ گَرٕ یِوان کِہیٖنۍ۔ أچھ چھِم لوسان أمِس پرٛٲرۍ پرٛٲرۍ، أچھ چھِم لوسان أمِس پرٛٲرۍ پرٛٲرۍ، مگر سُہ اولاد چھُنہٕ واپَس یِوان کِہیٖنۍ۔ سُہ اولاد چھُنہٕ واپَس یِوان کِہیٖنۍ۔ بہٕ چھُس دَپان، کیٛاہ أمِس کٲنٛسہِ سۭتۍ دُشمٔنی ٲسا، تٔمۍ مورا، بیٚیہِ کینٛہہ دٔلیٖل ٲسا؟ بہٕ چھُس دَپان، یِم قٕصہٕ گژھن نہٕ یَتھ سٲنِس کشمیٖرَس منٛز گژھٕنۍ کِہیٖنۍ۔ أسۍ چھِ واریاہ تنٛگ آمٕتۍ یہِ خوٗن ریزی وٕچھِتھ، واریاہ کٲفی تنٛگ، واریاہ کٲفی تنٛگ آمٕتۍ یہِ خوٗن ریزی وٕچھِتھ، واریاہ کٲفی تنٛگ۔ أسۍ چھِ وٕنہِ کھوژان گَرِ پنٛنہِ نیرنَس تہِ۔ یہِ چھُنہٕ بروسہٕ آسان پنٛنہِ زِندگی پٮ۪ٹھ کِہیٖنۍ۔ شامَن یِموا أسۍ، یِموا شامَن پَنُن گَرٕ، أسۍ وٕچھوا پنٛنِس مٲلِس ماجہِ بُتھ؟ نہ، سُہ چھُنہٕ زِندگی پٮ۪ٹھ بروسہٕ آسان کِہیٖنۍ۔ چلو، دِیِو پنٛنِس بٲیِس اِجازت، بِہِو رۄبَس حوالہٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔